السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز کرو أسۍ تۄہہِ سۭتۍ شِیر شاہی ایگ کورما ریسِپی۔ واریاہ آسان تہٕ واریاہ ٹیسٹی چھِ یہِ گژھان یہِ ریسِپی۔ گۄڈٕ چھِ أسۍ یِم ٹھوٗل تھٲومٕتۍ بویِل کٔرِتھ تہٕ بیٚیہِ نِمو أسۍ أکِس کڑاہہِ منٛز تھوڑا تیٖل، تَتھ منٛز ترٛاوو أسۍ لیٚدرِ اوٚڑ چمچہٕ، بیٚیہِ مرژٕوانٛگن اوٚڑ چمچہٕ۔ اَتھ دِمو أسۍ پھیُر۔ جلدی ترٛاوو أسۍ اَتھ منٛز یِم ٹھوٗل یِم بویِل کٔرِتھ تھٲومٕتۍ چھِ اَسہِ، نَتہٕ چھِ یہِ مسالہٕ دَزان۔ تہٕ یِم کَروکھ أسۍ فرٛاے، زیادٕ ڈیٖپ فرٛاے چھِنہٕ یِم کَرٕنۍ اَسہِ کِہیٖنۍ۔ تَمہِ پَتہٕ نِمو أسۍ أکِس کڑاہہِ منٛز تیٖل، تَتھ منٛز ترٛاوو أسۍ یِم گَنٛڈٕ۔ تیٖل چھُ تھوڑا زیادَے پَہمَتھ نیُن، کیٛازِکہِ اَسہِ چھِ گَنٛڈٕ واریاہ فرٛاے کَرٕنۍ۔ ییٚلہِ یِم فرٛاے گژھن، ڈیٖپ فرٛاے گژھن، تہٕ تَمہِ پَتہٕ چھِ اَسہِ یِم پھِرٕنۍ أکِس یَتھ منٛز مِکسرَس منٛز، یِمَن بَناوو أسۍ اَکھ پیسٹ۔ اَتھ سۭتۍ ترٛاوو أسۍ کاجوٗ پانٛژھ 10، بیٚیہِ ترٛاوو أسۍ یہِ زامُت دۄد اَکھ گِلاس۔ بَناوو یُتھ اَکھ پیسٹ۔ تَمہِ پَتہٕ ترٛاوو أسۍ تیٖلَس منٛز زِرٕ چمچہٕ اَکھ، بیٚیہِ دالچیٖن سٹِک اَکھ، بیٚیہِ تیز پَتہ اَکھ، بیٚیہِ ترٛاوو أسۍ رُہَن أدرَک پیسٹ اَکھ چمچہٕ۔ یہِ تہِ کَرُن أتھۍ منٛز فرٛاے۔ بیٚیہِ ترٛاوو أسۍ ٹماٹر پیوٗری اَکھ کَپ لۄکٹہِ کَپ سۭتۍ۔ یہِ تہِ کَرُن أتھۍ منٛز فرٛاے۔ یوٚتام یہِ اَصٕل پٲٹھۍ فرٛاے گژھِ، تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یُس پیسٹ بَنوو اَسہِ گَنٛڈَن، یہِ ترٛاوو أسۍ أتھۍ منٛز۔ اَتھ ترٛاوو تھوڑا سا آب تہِ سۭتۍ۔ واریاہ آسان چھِ یہِ بَناوٕنۍ ریسِپی، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ بیٚیہِ ترٛاووس لیٚدرِ چمچہٕ اَکھ۔ بیٚیہِ ترٛاووس نوٗن اَکھ چمچہٕ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز مرژٕوانٛگَن اَکھ چمچہٕ۔ اَتھ چھِ فٕلیم تھاوٕنۍ اَتنَس کَم، کَنٹِنیوٗسلی چھُ پھیُر روزُن دِوان، یہِ چھُ ہٮ۪کان نَتہٕ لٲرِتھ تہِ۔ بیٚیہِ ترٛاووس میٖٹ مسالہ اَکھ چمچہٕ، بیٚیہِ گرم مسالہ اَکھ چمچہٕ۔ واریاہ آسان چھِ یہِ بَناوٕنۍ یہِ ریسِپی، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے، پَتہٕ دیٖزیو اَسہِ پَنُن فیٖڈبیک۔ بیٚیہِ کٔرۍزیو سٲنۍ چَنَل تہِ سَبسکرٛایب۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم ٹھوٗل أسۍ فرٛاے کٔرِتھ تھٲومٕتۍ چھِ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز بٲدیان چمچہٕ اَکھ، بیٚیہِ میتھ اَکھ چمچہٕ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز اَکھ آبہٕ کَپ، لۄکٹہِ کَپ سۭتۍ۔ زیادٕ آب چھُنہٕ اَتھ پٮ۪وان ترٛاوُن کِہیٖنۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ فرٛٮ۪ش کرٛیٖم۔ اَمے سۭتۍ چھِ واریاہ اَصٕل اَتھ ٹیسٹ گژھان، بیٚیہِ چھِ واریاہ اَصٕل بَنان یہِ۔ یہِ چھِ ضروٗری اَتھ منٛز۔ اَصٕل پٲٹھۍ کَرُن مِکس۔ وۄنۍ ترٛاوو أسۍ اَتھ نوٗن ٹیسٹ ایکارڈِنٛگ۔ تَمہِ پَتہٕ تھاوو أسۍ ڈَکَن اَتھ دِتھ۔ فٕلیم چھِ تھاوٕنۍ اَتھ کَمٕے لیکِن۔ تہٕ وۄنۍ وٕچھو أسۍ، یُس یہِ شاہی ایگ کورما چھِ، یہِ چھِ تیار گوٚمُت۔ اُمید چھِ کران کہِ تۄہہِ آسہِ یہِ ریسِپی پَسنٛد آمٕژ۔ واریاہ آسان چھِ یہِ بَناوٕنۍ، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی۔ تہٕ پَتہٕ دیٖزیو پَنُن فیٖڈبیک تہٕ چَنَل کٔرۍزیو سَبسکرٛایب تہِ ضروٗر۔ اللہ حافظ۔